تۄہہِ آسہِ باسہِ وٕچھمُت کانٛہہ شخص چھُ بٮ۪مار آسان أمِس ٹٮ۪سٹ یِوان کَرنہٕ اِنوٮ۪سٹِگیشَن یِوان کَرنہٕ اَتہِ چھُ کانٛہہ دود نیران منٛزٕ چھُ گژھان کینٛہہ ٹایم یِمَے ٹٮ۪سٹ چھِ بیٚیہِ کَرنہٕ یِوان یہِ چھُ نیران یہِ چھُ ٹھیٖک منٛزٕ گژھان بیٚیہِ زٕ دۄہ أمِس آسان بیٚیہِ تکلیٖف گژھان بیٚیہِ ٹٮ۪سٹ کَرنہِ تَتہِ نیران بیٚیہِ دود منٛزٕ گژھان بیٚیہِ کینٛہہ ٹایم گژھان بیٚیہِ ٹٮ۪سٹ کَرنہِ تَتہِ نیران یہِ چھُ ٹھیٖک گوٚو یُس یہِ دود برٛونٛٹھ کَنٮ۪تھ چھُ حٲضِر چھُ نوٚن چھُ یعنی مگر منٛزَے چھُ یہِ ہنٛگ تہٕ منٛگ غٲب گژھان یہِ منٛزَے یُس دود غٲب گژھِ یہِ چھِ بسا اوقات بعض اوقات علامت آسان کہِ أمِس یُس بٮ۪مٲرۍ چھِ تکلیٖف چھُ سُہ چھُ زیادٕ ان الحمدللہ نحمده ونستعینه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد ان لا اله الا الله واشهد ان محمدا عبده ورسوله صلى الله عليه واله واصحابه وسلم يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام ان الله كان عليكم رقيبا يا ايها الذين امنوا اتقوا الله وقولوا قولا سديدا يصلح لكم اعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما اما بعد فان احسن الحديث كتاب الله واحسن الهدي هدي محمد صلى الله عليه وسلم وشر الامور محدثاتها الا وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار قال الله جل وعلا ولا يفلح الساحر حيث اتى وقال رسول الله صلى الله عليه وسلم المسلم من سلب المسلمون من لسانه ويده اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا اللهم اشف مرضانا ومرضى المسلمين واغفر لموتانا وموتى المؤمنين ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا تقبل منا إنك أنت السميع العليم الله تعالى سكون بشمار حمد سنة محمد الرسول الله صلى الله عليه وسلم بشمار درود السلام سون مسلسل مضمون شو اکھ سمٲجی آفت ییٚمیُک وٕنکیٚنَس عالمی اِنسٲنیتَس منٛز زبردست دور دورہ چھُ تہٕ اُمتہِ مُسلِماہَس منٛز تہِ چھُ بدقٕسمتی سان اَمہِ آفتُک چلن لَبنہٕ یِوان حالانٛکہِ اگر بعض باقیَن اُمتَن یا باقیَن قومَن ہٕنٛز أسۍ کَتھ کَرو تِہنٛدِ خٲطرٕ چھُ یہِ اِنسٲنی مسلہٕ آسان کہِ بیٚکِس اِنسانَس گوٚژھ نہٕ تکلیٖف واتناونہٕ یُن بِلا وجہ یہِ چھُ اخلٲقی مسلہٕ یا یہِ چھُ اِنسٲنی مسلہٕ تِہنٛدِ خٲطرٕ آسان مگر مُسلمانَس خٲطرٕ چھُ
انساني تہ اخلاقی کھوت زیادہ یہ مسئلہ دینی تہ ایمانی تکیازی اس چھ دینس اندر یہ ویسناور آمت کہ اس گئی سارنی زو ذاتن ہند خاطر ناصح آسن بل وشر آسن خیر خواہ آسن بکار ین وول آسن فائدہ واتناون وول آسن یت پٹھ کہ بیان کور محمد الرسول اللہ صلی اللہ علیہ وسلم کہ خیر الناس انفعهم للناس او کما قال رسول اللہ صلی اللہ علیہ وسلم کہ لوکن من سارے کھت بہترین انسان سو یس باقی لوکن ہند خاطر ساروی کھت زیادہ فائدہ واتناون وول آس نفع بخش آس گو اس ایمانی تو دینی ذمہ داری تراؤن آمت اس گس اکس انسان اسین بکار اس گس تم سند خاطر فائدہ واتناون وول آسن پتہ یل واتان چھ مسل مسلمان سن تت مز فرمو حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم معروف حدیث مبارکس مز یتراوی چھ تمیم داری رضی اللہ تعالی یت مز تمو فرمو الدین النصیحہ کہ دین چھو بس خیر خواہی روت یسن بیکن ہند خاطر راوی کرم بیان قلنا لمن یا رسول اللہ صلی اللہ علیہ وسلم یہ روت کہند خاطر حل شو یسن تمو فرمو جواب للہ اللہ تعالی سن خاطر ولی رسوله بیتم سن رسول سن خاطر صلی اللہ علیہ وسلم ولی کتابه بیتم سن کتاب خاطر یعنی قرآن مجید اس ولی ائمت المسلمین بے مسلمان اندین زچن ہندی خاطر چاہے تیہن دینی سربراہ آسن یا دینی حکومت پکنا بن والا آسن علماء استن یا عمر ابت فرمو آخر اس پر وعامتہم ہشار ہشار دیان سن مجھے چیز بہت شروعی کران اندر کبر کی نتن کالو اس پر ہشار روجو دیان سان بوجو کوٹ تھے پتھر گئی نندر دعوت دی بیدری سان اسو بوزان ایشا اللہ تعالیٰ کر رحم آگو انسان اس جسمانی طور کمزوری تھکاوٹ امشی انسانی عوارض مگر بازی شی ایمانی کمزوری ہونتی یہ ثبوت آسا تاوہ گوس انسان حس کرو آت چیز اس اگر جسمانی کمزوری ہوں زی انڈیکیشن آئی سوچ سحل رب اس مگو رب تمام مسلمان دی شفا مگر اگر ایمانی کمزوری ہوں نشانی ہوں تیل چھ براہ دل چھ بڑ تکلیف تو اللہ تعالیٰ کرن سارے نی ایمان صحیح بے ایمان راسخ بے ایمان مستحکم آتا بس عرض کران کہ رسول رحمت صلی اللہ علیہ وسلم فرمو آت حدیث شریف کس آخر اسمز کی دین چھو کیا فرمو دین چھو عام مسلمان اس خاطر روتی آسو یہاں یہاں سے چھو دین دو لکھو گو اچھ سانی دین داری مز مرکزی حیثیت حاصل یہ پر عقید توحید چھو یہ پر عقید رسالت چھو یہ پر ایمان بالآخرت چھو تیتھے پڑھن چھو النصح لکل مسلم بیاخ اقراوی کرم بیان صحابی کرم بیان مکر بیعت محمد الرسول اللہ صلی اللہ علیہ وسلم یہ من چیزن پیٹھن میں تیمو بیعت ہے تیمن مزن اوس آق نقط النصح لکل مسلم کہ باس پرہت کن سی مسلمان اس خطر خیر یسن بول تیب خیر یسنک مطلب چھن کہ باس بابن دل سی کہ بشو سارنی خطر روت یسن مگر یہ نسان بکار ہے کو یہ تیت نسان آئین بکار تیل چی بنا نفاق منان چیز آخ کران چیز بیا تا اللہ تعالی دین ایسی منافقان خصلتاو نشتے نا جا پات یوس خور واتناو نس مزن چھو تاس من چھو ساروی خود اہم یہ کہ انسان کری چک پنن پن کی میان سیت ماش کنس تکلیف آتا ساروی خود بوڑ خور گو یہی پانین ات بچاون پانین زبان بچاون کہ امسید گوسن کنس مسلمان اس تکلیف آتا
تو تکلیفن ہنز یس یہ روش یت امتس من ونکس عام لبن یوان چھ تمنی اندر چھ یہ اکھ سہ گو جادوگری یس پیٹھ اس کت کران چھ جادو یس زن دین اسلامن حرام کور بیم تم چھ قباحت چھ تم گئی پتھ کنت سپو تہند تذکر پتہ سپود یہ ذکر کہ جادو کی اقسام تاز یم قسم زاننس من کیا سان خاطر مطلب اخ مطلب ات اندر کہ انسان وچ یہ جادو کم کم انداز اکس انسانس بلکہ اکس خاندانس کران تباہ و برباد تو امید چھ کہ یمی نت یمی نقط کن ما سمجھ کا انسان یوس اخ ناسورس اندر آس مبتلا سما کر توب کہ ہے بچس یس یس حرکت کران یم سیت یم یم چیز ہکن گس توے کی نتن چھ یہ وسنے کرن یو دویم یوس اتھ اندر چھو سو چھ یہ چیز کہ ہم ساتھ اس کو انسان سو چھو چھا بیہیویر مثلا کو شو بچ اللہ تعالی کر انسان اولادن تے پنن حفاظ اے یہ چھو چھا امس بچس مز کہ تم چیز یم نا پسندید چھ اس یہ چھو اتھ پٹ پنو ریاکٹ کران یا پنن تربیتی ذمہ داری ہنس تے کوشش کران بعض دفعہ چھ ممکن آسا کہ امس بچس پیٹھ آسہ جادو کرنا تو امس انسانس گژھہ بصیرت آس خبر اتھ پٹھ ما چھ معاملہ اک طرف چھ یہ تہ کہ وس وس تہ گژھہ نا اس گژھن اتھ پٹھ بعض اس لبان چھ بعض وچھان تیتھ تہ بعض لوک بچس کھو تف نیون حظ دیوس پھوک ون اون پھوک دین امس ماشے سے زن تو چھنہ بیماری کانسی گژھن انسانس خاطر چھ یتھ پٹھ تم سند خاطر صحت مند روزن چھ سانی حساب ضروری شرع حساب یا رب سند قانونی تکوینی قانون مطابق چھ تم سند خاطر بیمار گژھن تہ ضروری یتھ پتھ کن واریاہ حکمت چھ آسان یمہ وسوس مند تہ چھ اسہ یہ اعتدالچ وتھ یہ تہ چھنہ اس کرن کہ اس ونو پریت کن چیزس یہ چھ جود یہ صحت اتھ پٹھ واریاہ چھ ونان مگر یہ تہ چھنہ کرن کہ اس گژھو پریت کن چیزس مز بے فکر بہتر چھ آسان اتھ مز تھوڑا تشخیص کرن کنسلٹیشن نین یم تمیک شرعی ماہرین آسن بیاکھ اکھ مسئلہ یس اتھ بارس مز وچھان چھ سماجس مز کان انسان چھ یہ چھ مسحور بنان یعنی امس چھ سیت کرنے یوان جادو کرنے یوان یہ چھ یت خوش فہمی مز آسان مبتلا مے کس کیا چھ کورمت کہ مے کر کان سیت یہ بڑ بار غلط فہمی کس انسانس تکیاز اسہ یاد کرن رحمتا للعالمین صلی اللہ علیہ وسلم یم لوک پنن بچین اس پنن ہند کھوت زیادہ محفوظ سمجھان محمد الرسول اللہ صلی اللہ علیہ وسلم نش تیتھو لوکو تی وات نئی تکلیف محمد الرسول اللہ صلی اللہ علیہ وسلم تیہن سرٹیفکیٹ چھن ایسی ضرورت ہے ربن فرمو تیمن وما ارسلناک الا رحمت للعالمین تیہن دشمنن دی سرٹیفکیٹ چھن ایسی ضرورت ہے تمن دس ربن یہ سرٹیفکیٹ کہ تو چھو جہانن ہند خاطر رحمت ہی رحمت مگر تمن تہ پیو امہ تکلیف سامنے کر اسے ام چیز من انسانس نیر کہ ہے اخ یہ کہ مے چھن کانس کیا کورمت دویم یہ کہ مے کیا غلطی کر اچھا اتھ مزن تہ کر بہ مزید تہ تھوڑا یہ اضاف یس یہ ونان چھ مے کیا غلطی کر یہ چھ غفلت اس اس چھ نہ بنیادی طور پنن گنہن ہن چھ اس صحیح تصور اگر اکس انسانس گنہن ہن ٹھیک ٹھاک تصور گژھہ تیل تر تمس فکر کہ بہ کوتاہ بوڑ بار گناہ گار چھ کن ساتھ کرو ان شاء اللہ اتھ پیٹھ کتھ کہ گنہن ہن کوتاہ وسیع تصور گژھہ مسلمانس آس دویم مسئلہ چھ اس یہ ونان چھ بیکس انسانس متعلق مے کیا کور امس ژے زن آس نے پنژہ تکلیف امس واتنمت ژے اسی نے پائی یہ ضروری کہ ژے اسی ہیس تہ تمیک انسان چھ بعض غیر شعوری طور تہ کن سختی انا اچھا اتھے پاٹھ چھ بعض کا انسان چھ سمجھان یہ چھن سختی سو چھ حقیقت اس من سختی آس یا بیاکھ چھ تک سختی سمجھان اگر چھ سو پز پٹھ سختی تہ چھ نہ آس گو مسئلہ چھ واریاہ وسیع
ذہنس مزا ات مزا طویل یا وسعت سان ات مسل سمجھنے چھ آسان ضرورت بہرحال جادک زسم پتم مجلس من عرض کرنے آئے تمہن من کرو اس اخ قسم سحر و تفریح کہ بھائی نہ زوجین یعنی سجود یم سے دون بوتن درمیان چھ جدائی کرن پت بوزو تہ تمچ وضاحت اللہ تعالیٰ ہوین اس سارے پنن اہل و عیال ہم بہار بے کرن اللہ تعالیٰ یمو شرو نشن اس سارے پنن حفاظت دویم ذکر کرنا آیو سو گو سحر الجنون یم سے اکس انسان سنز عقل پہ اٹیک کرن واتان واتان چکی سو چھو اللہ تعالیٰ کرن حفاظت سو چھو پور دیوان بنان مجنون بنان پاگل گسان اللہ تعالیٰ کرن پنن رش تمام مسلمان ات پت کنتھن چھو بسا اوقات جادو آسان ربس منگو رب تمام مسلمان بیمار شفا تریم یوزن قسم چھو سو چھو سحر المرض یعنی جادو چھو کرنے وا کس انسانس ات مزن یس کرناون وول اس باجے گس سوی سوتی امی غرض خاطر بس چھس یسان فلان نفرز گوس سو گوس گسن بیمار سو گوس دادین مز گسن مبتلا یا سو گو یوں ہی میو چھ فلان نفر ستاو مگر یو ساحر اوس یعنی جادوگر تم کور پن طرف یہ جود اختیار تم کور جود جود کم قسم کورن سحر المرض یت اس ونان تم سیتن چھ سو نفر اس ونان چھ اس مسحور مسحور گو یس جود کرنا او سو چھ ام سیت گسان بیمار علماء کرام چھ کران بیان اس کت پڑ ہکو سمجھت یا کان انڈیکیشن یا کان علامت چھا یم سیت اسی فکر تاری چونکہ بیمار چھ واریا آسان کیا پرہت کان بیمار چھا آسان جادی سیتی کرنا آمت نا یہ چھ غلط سوچو کہ پرت کان بیمار اس گرن مز آ یا ہسپتال مز ووت پتہ کیا سو جادی سیتی بیمار کر یہ چھن ضروری کی مگر یہ بسا اوقات ممکن سو آسی بیمار تو ام سی بیمار آسی وجہ جو ونس علماء کرام امچ انڈیکیشن بیان کر علامت امچ بیان کر کہ یہ کت پٹھن چھو ننی اسی کہ یمس انسانس چھو یہ چھو بیمار مگر ام سنز بیمار چھ جادی سیتن بیمار کرنا آمس آت یس تیو فرمو نشانی سو فرموک ام سن دود چھو بازے غب گسان بازے منتقل گسان یعنی مثال کے طور پر تو اس بازے وچمت کان شخص بیمار آسان امس ٹیسٹ یوان کرنے انویسٹیگیشن یوان کرنے اچھو کان دود نیار من چھو گسان کی ٹائم یمے ٹیسٹ بے کرنے یوان اس نیار اس ٹھیک من گسان بے زدو امس آسان بے تکلیف گسان بے ٹیسٹ کرنے تیت نیار بے دود مز گسان بے کی ٹائم گسان بے ٹیسٹ کرنے تیت نیران یہ ٹھیک گو اس یہ دود بروٹ کنے تھن چھو حاضر چھو نون چھو یعنی مگر مزے چھو یہ ہنگت من گب گسا یہ مزے یس دود گب گسے یہ چھے بسا اوقات بعض اوقات علامت آسان کہ امس یس بیمار چھے تکلیف چھو سو چھو جادے سا ون کیا چھو اتنا سن فائدہ یہ اگر یہ ننیو کی شجاعت سے اچھا دادس کرو علاج کن جادس یہ گس پتا آسون یس دود جادس سن آس تلنا آمت تک دادس اکثر و بیشتر علاج بیکار یہ برابر سو جس تو ڈاکٹر نش گسان سہ ون ٹھے مس مچھ یت پہ کھانا یا مسان ثہ مچھ سموکنگ کر دس اگر دپس نفر آنس دپس سہ تر نیو ام دوا مگر یہ رود پنس ست یہ حض تمباکو نوشی سگریٹ نوشی وغیرہ یہ رود ات جاری یا آو بی مہن کہین فرق سہ تر نا مے تر ڈاکٹر سیود ونان چون دود یم سی ات کس فرق گھر دوا سے ٹھے بس سپورٹ خاطر دان بازے تر پائی بعض ڈاکٹر دوا دان دل تسلی خاطر ونان تمس گھس نا ام سی کی یا بازے دیا سہ بدل تھوڑا سو پین کلر دگ بہن خاطر یا مزید کی طاقتی وغیرہ مگر ہوت تمس پتہ یہ چلے صرف ام سند پرہیز یہ معاملہ ات دس آسان اس جادس ستن آ تلنا آمت
امیک روٹ کاز جادو ات اوے زیادہ علاج مؤثر گا امیک مطلب ہوں عام انسانس ونت ہے نسا ترا علاج کر غلط تک شریعت اسی حکم کہ داو مرضا کم پن بیمار کر علاج یہ گھس عام پہ یاد تم روحانی علاج کرنا تم سن جسمانی علاج یا ظاہر علاج چاہے کس جسمانی علاج آ میڈیکل یونانی وغیرہ تم چیز گھن رکاو تاز شر حکم رب رسول اکرم صلی اللہ علیہ وسلم داو مردا کم کل تھوت ہشیر سمجھ دھیان سام مے باسان یہ ٹاپک اہم تو بیش میں یہ باسان کہ غیر اہم باسن سے نندر کھسان اللہ تعالیٰ کر سارے پن رحم سین تین اسمو شرو نش محفوظ عرض اسس بہ کر ات داد عالم کتاب لیچمس جمال عبد الباری حافظہ اللہ تم لیکھان جادو متعلق پہ لیکھان تم مے ہسا یاد اخ انجینئر اخ ام سی ہسا اس گسان امس تکالیف بلڈ پریشر اسس بلڈ شوگر اسس کڈنی آس کن وغیرہ وغیرہ یہ چیز دپن منچ گسان یہ صورت حال اس میں تہ اوتامت عرض کور کران انویسٹیگیشن کران ٹیسٹ تران یہ چیز مز گسان کی ٹائم کران ٹیسٹ ات نی کہین وی سوچان شاید گو یہ ام نش فارغ پہ کران بی ٹیسٹ تت نی چیز دپان یہ بر پریکٹیکل وچمت یم شخصن یہ کتاب لچ بیا مسلس ات جس امچ انڈکیشن سہ تھی باضے وچمت یہ ونان مثلا مے حس دگ باضے ونان مے حس دگ ہاو کتنس یتنس ہور کن سین مز گسان کی ٹائم دپان یہ دگ یتنس مز گسان کی ٹائم دپان یہ یم سائڈ دگ مز کران کی ٹائم دپان یہ یم سائڈ دگ اس دود منتقل گھ علما یہ شریعت نش دم انڈکیشن کہ یہ جادو ست دود تلنا آمت اس دود منتقل آڈنچ علامت ون مے تمچ کہ سہ تک مزن خلل گسان خلل گو مز نانہ مز ننی مز باسہ مز باسہ تو دم چیز کور مے عرض فرمو کہ یہ منتقل گسان بازے باسان اس میں عرض کور کہ اکستانس دگ دود بازے باسان بیکستانس اس یہ دو یہ حض جادو چھو یعنی بیمار گسن امی جادو اس اکس حدیث مبارکس مز تران تذکر بازے چھ تہ مز بازے تم تصحاب یم دپان یہ یا شریعتس مز شاید تیزا زیادہ بنیاد یا یوتا یہ آسن گسان حدیث مبارک چھو یوزن صحیح حدیث شریف اس یہ جادو چھو یہ جادو چھو اکہ وز کرنا آمت ام المؤمنین سیدہ عائشہ صدیقہ رضی اللہ تعالی سحر المرض امیک اس حدیث مبارک چھو بہ کر انشاءاللہ مختصر عرض روایت کیا چھ کہ ان عائشہ اصابہا مرض اکہ وز گو عائشہ رضی اللہ تعالی عنہا تم گئی بیمار امہ پتہ گئی تہند تعلق دار نزدیک یم گئی اکس طبیبس تم زبان طبیبس نش تمو وضاحت کر چونکہ بروٹ ونکس تھی بعض تیت الحمد للہ یم زن گو میڈیکل سائنس یا ام یہ سائڈ زان بیا گو زن یت ون شرعی حکمت زانا چونکہ طب نبوی اخ چیپٹر اخ انکار یت پہ کتاب تھی لیکن آمت یعنی رسول اکرم صلی اللہ علیہ وسلمو یم زن تم ارشادات فرمائی یم اکس انسانس صحتس مز لگن بکار یہ کر بہ سرض یتنس طالب علم ہند خاطر کہ تک مز روایت آسان تم کمزور تہن کہیں تک مگر روایت مضبوط صحیح توے کن اگر اس تمن صحیح روایاتن ہند سہار نمو ان شاء اللہ اس خیر فائدہ تو کھانا ٹائم گوس آسن یت پہ تم احادیث مبارکہ تہ ذکر کرو یمو سی تر ہا فکر یم کت پہ سائنٹفک یا تم بروٹ یم کت پہ سنس صحت ستن وابست
اگر أسی یم چیز فالو کرو أسی کت پوشن حقو ٹھیک بہتر صحت من زندگی گزارے انشاءاللہ کان ٹائم گوز میلن تات خدر تات پر کرو ذکر یہ حدیث مبارک شد اپان یلی امیس شخص دو پوک کہ آئیشہ صدیقہ رضی اللہ تعالی عنہ شا بیما یل تمیس سوری حالت ون آئی تیم من دبن امیس یہ چھ سخاتون یا یہ چھ سدود یو زن جادی سے چتل نام یہ نہ سچن بیمار یعنی اس ونان چھ تاک سلسل اس مز یہ چھ بیمار کام مسحور چھ یہ زیادہ یعنی امیش سیت کرنا مر جا یو تھوی ہو کلام ون ام شخصن بہرحال پتل تلاش کرنا آو واتان واتان ود اکیس یزن لونڈی اس آئیشہ صدیقہ رضی اللہ تعالیٰ عنہ يل تمس نشان وج تمس چونكي يات آس ها سو پان تي زانان مگر حدیث مبارک شو مختلف حدیث مبارک شو دفان يل سو بروٹ کنتن ان آئی تمس يل ون آو ون ست سکر تو آئیشہ صدیقہ رضی اللہ تعالی عنہ جو تم دوبا دوبا اس کیا جی کرت سے تمن جو دوبن عرد تو ان اوتاق مدو نعوذ باللہ ثم اللہ یعوذ باللہ امیز گوز غصن کیا بگا سا آزاد تو وچھو گوڑنا تھا یہ اتنا سن چھو وچھو ایسی چیز کہ حدیث مبارکن منتشی من چیزن ہون تذکر ایسی بیا نمبر ز ام المومنین عائشہ صدیقہ رضی اللہ تعالی تی ہون شان تی ہون عظمت چھ انتہائی زیادہ بلد یس متعلق فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم او التمن سوال او کرن من احب الناس الیک تمام لوکن من کوسس تو سار بھی کھوتے زیادہ ٹوٹ تے وہ فرمو جواب عائشہ رضی اللہ تعالی مگر امس خاتون تے سپودی جو پت فرمو عائشہ صدیقہ رضی اللہ تعالی حالانکہ عائشہ رضی اللہ تعالی عنہ کیا اس تو مت یا حضیر تین دی خطر وچو خر باجی نہ سن سماج اس منز بنا کہ یمس انسان اس خر کرن بنو شر حالانکہ انک مطلب چھ نہ خر ایک دروازہ بند کریں ام مطلب چھ امس انسان اس سبق دیون کہ خیر اس اگر ژ شر یور کرک ژ چھک نہ یہ نقصان کران لوکٹ کیں ژ چھک خیر ایک دروازہ بند کران تا اسی وچ م سماج اس من بازی ال کنس گسو حاجت اس دب نہ ہس می چھ پونس چھ تم چھ نام مگر بدی من کیوں ز دیکھنا ہتس فالنی ز دیت پٹ تم کور ات پٹ معاملہ گو یہ حاجت روی ہن دروازہ کور ہوین بند یم یہ خیر اس شر بنو یسی خاتون اس یسی لونڈی اس عائشہ صدیقہ رضی اللہ تعالی عنہ تمو اس تمن سید کرمس مدابرت مدابرت کیا چھ آسان یہ ایگریمنٹ آخ آسان لونڈی سوچ یا غلام سوچ کہ یل بھائی ام دنیا نیر سگو آزاد وہاں کرنا تمو خور نہ تو گھا یہ منتقل اگر نہ یہ ایگریمنٹ گھا یل عائشہ صدیقہ رضی اللہ تعالی عنہ یم دنیا نیر ہاں یہ لونڈی گا تھا منتقل وراثت اس مس یس پات کو نتا ناسا مگر تمو کرو امس پہ رحم یتھی با یم دنیا نیر سے شیخ آزاد اچھا نا مدابرت مگر ام کیا کور فورن یہ بس دبن ہے وان چھ ام تھو متے ونی تیل بنیر تیل کر با ام سن کارڈن جی سانس سامان مگر یہ پر وچھتے اک کہاوت چھ عربی اس میں کہاوت دبان چھ من استعجل بشیء قبل اوانه یس کنی چیز جلد بازی چھ تم کی پن مقرر وقت برونٹ کرا تھپ دیوا تا برونٹ سو چھن آسان تم سن ٹائم صحیح کی اوقب بحرمان سو انسان چھ تم چیز س نشن محروم کرن سے سزا یوان دے تم چھ اتھے سو گسا اتنس پہ میں مثال بیا خیال دنیا اس من چھ ایم چھ پات اس من بازی گسان کا شخص چھ وتھان سنن قتل کر تم سے جس قتل اس چھ پت کن اسن اس اخ وجہ کہ می چھ ایمس نش وراثت رٹ سو چھ اسا مورث چھ اسا وارث مورث گو ایم سس پراپرٹی اس رٹن چھ یا سریوس رٹم وول تم اس ونو وارث یہ وارث وتھان کرا مورث اس قتل یہ چھ سو مصیبت یت مزن بازی لبن یوان چھ کہ اولاد چھ مالس ماجہ پیٹھن یہ حضی تلوار تولا
يمي غرض خاطر بچھنن یہ مرید برات جلدی ورا توی تھو شریعتن تاتمزن قانون القاتل لا يرس یوس انسان قتل کری پنس موارس سو وارس چھ تم سید وراثت نش مارو شریعت او قانون یعنی مثال کے طور پر اگر کس انسانس ملینز بلینز سن تم دولت امش اکوئی نچو بیچس نہ کہن پات کن وارس یہ اخ نچو اگر وتی کر مولس قتل دبی دولت رڈ بجال دے یہ ساری وراثت گس بیت المالس امس میل نہ اخ درہم پونس دے اما القاتل لا یرس تکیاز یہ مول چھ امس خاطر اخر کر گڈن سی پراپرٹی کران ڈیولا پت اگر نہیں بازی سو ڈیولا کران رچ یہ چھ امس امانتن مگر امی مطلب ما چھ یہ چیز کہ یہ دی ات سر سے امس یہ نیک بدل کی سن امس قتل کر اوی تو شریعتن قانون القاتل لا یرس اگر کان خاندار مثلا خاندار نے قتل کر یمی غرض خاطر کہ امس پراپرٹی نیسو تم سن یلی ثابت گسی چیز ممن کان یہ کوس از وین یہ چھ ونا ونا نو بے شیم چیز ثابت یلی گسا یلی ثابت گسی چیز تم سات چھو سو انسان گسا تم اس مورث سن وراثت نشن مہرو بہرحال اس خور کرو عائشہ صدیقہ رضی اللہ تعالی عنہ امس لونڈی سچ آت پیٹھن یوس امی تیمن سو بر بدل دیوت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ فرمو ان للہ علی اللہ تؤتقی عبدا وان شم اللہ تعالیٰ سن قسم وان گا سکنس زہی تی آزاد وان گا سکنس زہی تی آزاد وچو جادو گرس خطر چھے سختی دین اسلام اسلام یہ سختی چھ جادو کرنا ون ولس خاطر گڈنس وچھو تا ایمانی طور اتھ چھالون اعمال زائے کرن سبوز تا پات کون شیطان سن وات رٹن یہودی خصلتن بیٹھن پاکون یہ بو یش شرا ون امس جادو کرن ولس تے جادو کرنا ون ولس یش شریعت ون مگر اتھ سچ سچ وچھو تو ہی کی سن اسلاف تے امس خاطر زبردست شدید آسا کی یچھو مطلب یت قدم تولن بچوس بازی عرض کران یہ چونکہ تجربہ چاہیت پٹھن لوکن تربیت کس بارس مزا کلام یہ ماں یہ ببوزان چھوس کی کان شخص کر کن سی پات چھو ننا اس پت کن چھو آسان کا اختیار بچوس دفان تیمیس اگر سو امیس گسا دو حدیش لڑوئی کرنے سو جو صاحب صبر کریہا طریق اسمت منگیہا سو گو ساری خود بہترین طریقے کا ایون اگر سے امس عدالتن تی لاگ ہان حالک سچن سہل کات کی تور تی چھ لوک ونان تت تی ونان رت لوک یور مائی کرو پانے اپری کی نتن نبایو س بدل کان تی وات کرک اختیار سچ سہل مگر یت مصیبت اس ملاگ دم تو پنن پان تی مت لاگ دا ات مصیبت اس تکیاز رب کائنات فرمو اس میں شروع اس مز آیت پری ولا یفلح الساحر حیث اتا جادوگر یپر پک تپر آسی ناکام و نامراد انتہائی زیادہ اضطرابی زندگی چھ آسان جادوگران ہوس میں چھ پنس علاقے گاندربل اس میں ایک ویز بوز مت اخوا کیا کس شخصس متعلق یت واریا شاہد چھ یہ جادوگر یہ اسن دفن کران صبح سس آسان یہ قبر مز نبر کڑ واریا ہس کال چھ تم سٹن گومت یہ ہا پتہ چھوک تمس خاطر کرمس کام مانتو تھی زمینس پیٹھ کھولمت ہیور کنہ دیوا تمہ سات کت پٹ کیا کور تمو سو تھومت چھو سو تاتھے پیٹھ چھ ترمت کیا تھا میز ویز یعنی زمین نسا رچن امس زمین رٹن تو دنیا اندر چھ وچھنے یوان یس جود کرن وول یعنی جادوگر سکوتا آسان چھو مسائبن من گڈنت وچھو تو دولت کو تا چھ تیم عام پٹھن واٹا تم پت وچھو تو تیم علاقہ سارے خود بڑ چھ کسلا شکس چھ ٹپکان آسان تیم ام پت وچھو تو خوشحالی تم چھن تبر کی ناو یا پت وچھو تو تیمس انسانس یس گسان چھ امس نشن جود کرن یہ تہ چھ بسا اوقات یلی مس جود واپس چھ رٹان تکیاز بازش انسان جود واپس رٹان یہ گس اس پتا سو یو روٹی جادوگر یمسس مثال تو سو جادوگر یمسس میں تو مثال دس یس نے زمین ان روٹ
ییلی امس بازے دنیا ہسے منس یہ جود واپس رٹان پتہ چھ بازے ہو ٹھیک گسان یہ آسان مصیبت یس ام سختی انے سہ ٹھیک گسان اللہ تعالی سن فضل مگر یہ عذاب اس تو مصیبت اس لگان یم یہ جادو کرنا کورمت آسان ام پتہ کور عائشہ صدیقہ رضی اللہ تعالی عنہ تمو فرمو تل سب تو وشتون سو نفر یو ساروی کھوت زیاد وچھو سازا یہ گھس پتا اسن اسی چھ سن موج گھس اس فک ام سی گھس دماغ اسن بیدار اس تم سی اولاد ایمانی روحانی اولاد تیل سا یوت سازا چھ دیوان سن قدم گسن وتھن کہ اس کرو پنس کنس مسلمان بوس یا مسلمان بینی ہند خاطر یہ لانت وت یا کم مسلمان دپا کہ بہت سجا تک ام بد آس بہ لوکن صحت کر دیوان لوکن فرمو کہ ساروی کھت زن ٹھوٹ مالک چھ کن جائے تم سن دیو میں پتہ زن سخت آس آسان پنن غلامن ست ون آوس فلان جائے حل شو اخ نفرا اخ یہ انتہائی زیادہ سخت آسا پنن غلامن سے دبن یہ لونڈی کنیون تم سے فرمو ون یہ لونڈی کنیون تم سے وہ مچھو تا اتنا سن کیا کور عائشہ صدیقہ رضی اللہ تعالی یہ لونڈی آئی تمس کن تمس شخص تم سند حالات کم بنے پت تمس کت پٹ بنے دنیا سی من زندگی اجیرن تو آخرت مز کیا آس تم سند خاطر سزا یہ اخ چیپٹر مگر دوم طرف کور عائشہ صدیقہ رضی اللہ تعالی عنہ چونکہ تمو اس نا مدابر ات کورمت یعنی اخ لفظ اخ کورمت بکر یہ آزاد وہ وچھو تو امیک تہ تھو تمو پاس لحاظ تمو دوب یہ چیز گوس نا مے پھٹن تمن یم ادی پونس آئے تات ہزک اخ لونڈی مول یو زن تم سات اوس چلان تو الحمدللہ دینی اسلامن کور تات اکس ویل مینیج پلانس تحت کر اسلامن سو غلامی ختم یس تم سات چلان سو چھ بیا حق چیپٹر کی اسلامن کت پٹھن کر سو سلیوری ہن یو زن طریق کار کت پٹھ کر اسلامن ختم سو طویل مزمی مگر بہرحال بس ات موقع پٹھن کیا کور تمو تمو ہز اخ لونڈی مول ون اس لفظن تمن اجازت کہ تم تاوہن تمس یوتامت کہ تم یت دنیا مز مگر تمو کر سو فوراً آزاد مول ہز اکس شخص ام پتہ کرک سو آزاد یت کہ ہو لفظ تہ پھٹ نہ کی یو زن تمو دوپمت مے چھ ہو لونڈی آزاد کر مگر تمس دتک سزا جادو گر تاز یہ مسلمان سن مسلمانس خلاف امہ قسم قدم تلن یہ چھ لکٹ کتھا یہ اخ گناہ کبیرہ یہ اخ حرام حرکت یہ پنس ایمانس مول ژٹن یہ کفری حرکت اس تہ پات کن بوز یہ انتہائی زیادہ آخرتس مز تہ پن انسان تھی وچھو حدیث شریف چھ معلوم تہ اگر کنسہ کنسہ بد رد اس ووت یم سی نام اعمال مز نیکی آسن تم تہ ہسا یین تس سندس اعمال نام اعمال مز پھرن یہ تہ بوزمت حدیث شریف ون یم کانہ پنژہن ورین شیٹھن ورین تاون اس لو تمس کتیہ نیک اعمال پین آخرتس مز تمس نی پتہ یل تم تپدن پتہ زن گناہ آسن امس یمس یہ سختی ان آئے تم تین امس جادوگرس امس صحت کرن ولس پین تم تگتن پتہ کوتاہ بڑس عذابس من گھس مبتلا اس لیے اس منگو دعا ربس رب یت امتس دمو مصیبت نش نجات سن ات تو امہ جادو کہ نحوست نش محفوظ سانین وجودن تر امہ شر نش حفاظت سانین اہل و عیالن تر حفاظت سانین گھر بارن تر امہ نش حفاظت رب منگان یم تہ مسلمان ات غلطی اندر ات جرمس اندر رب تمن سارنی کر اصل ہدایت تمن دی توبہ صادقہ کرنک توفیق تمن دی امہ آفت نش ناسور نش رجوع کرنک توفیق بیہ کر سانس حالس پہ رحم و آخر دعوانا الحمدللہ رب العالمین.